بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ آز چھِ سونو FM Kashmir net work پٮ۪ٹھ کٲشِر خبرن سۭتۍ بہٕ تۄہہِ سۭتۍ RJ Tahira Rashid. ساروٕے کھۄتہٕ گۄڈٕ تہٕ آزٕچ خاص خاص خبر۔ غیر قانوٗنی طور پٮ۪ٹھ بھارتس سۭتۍ زیر قبضہٕ جموں و کشمیرس منٛز چھِ کُل جماعتی حریت کانفرنس ہٕنٛدۍ سینئر رہنما میرواعظ عمر فاروقن بھارتس پٮ۪ٹھ زور دیُتمُت زِ سُہ کرِ تنازعہ کشمیرٕچ عوام ہُنٛد حل کٲشِر لوٗکن خواہشات مُطابق۔ جموں و کشمیر ڈیموکریٹک فریڈم پارٹی چھُ غیر ملکی سفارتکارن خبردار کوٚرمُت زِ سُہ مہ یِن بھارتس سٕنٛدِ جھانسس منٛز کِہیٖنۍ۔ نیشنل کانفرنس ہٕنٛدۍ رہنما عمر عبداللہ تہِ چھُن من پسند غیر ملکی سفارتکارن ہٕنٛدِ دورس پٮ۪ٹھ مدعو کرنٕکۍ بھارتی حکوٗمت سٕنٛدِ فیصلس پٮ۪ٹھ تنقید کٔرِتھ اتھ مقامی انتخابی عملس جائز قرار دِنٕچ کوٗشش قرار دِژمٕژ۔ قابض حکامن چھُن سرینگرس منٛز گاندربل بیٚیہِ بڈگام اضلاعس منٛز ساسو فوجی تعینات کٔرِتھ مقبوضہ جموں و کشمیرس اکھ فوجی چھاونی منٛز چھُن بدلومُت۔ شوپیاں ہٕنٛدِ علاقہٕ چترا گام کلا ہٕنٛدۍ لوٗکو چھُ بھارتی فوجی ہٕنٛدۍ کِنۍ ترٛیلہِ منٛز اکھ بٔڑ ژوٗر ناکام بنٲوِتھ نصف راتس زٕ لوڈ کیریئرز بیٚیہِ واریاہ فوجی گاڑٮ۪ن چھِن قبضس منٛز ہیوٚتمُت۔ مقبوضہ جموں و کشمیرس منٛز پتم روز ڈونگ انتخابات سٕنٛدِ دوٚیِم مرحلس منٛز چھِ مظفر آباد، دیر کوٹ بیٚیہِ آزاد کشمیرٕکۍ واریاہن علاقن منٛز چھِ ساسو لوٗکو احتجاجی مظاہرٕ کٔرمٕتۍ۔ بیٚیہِ وۄنۍ خبرن ہٕنٛز تفصیٖل۔ غیر قانوٗنی طور پٮ۪ٹھ بھارتس سٕنٛدِ زیر قبضہٕ جموں و کشمیرس منٛز کُل جماعتی حریت کانفرنس ہٕنٛدۍ سینئر رہنما میرواعظ عمر فاروقن چھُن بھارتس پٮ۪ٹھ زور دیُتمُت زِ سُہ تنازعہ کشمیرُک حل باپتھ کشمیری عوام سٕنٛدِ امنگن مُطابق تِمن ہُنٛد حل کرن، بیٚیہِ اتھ باپتھ پاکستانس سۭتۍ کرن مذاکرات۔ میرواعظ عمر فاروقن چھُن سرینگرس منٛز اکھ میڈیا انٹرویوس منٛز ووٚنمُت زِ تنازعہ کشمیرُک حل باپتھ سیاسی قیدین ہٕنٛز رِہٲیی، کٲشرٮ۪ن ہٕنٛز زٔمیٖن، نوکرن بیٚیہِ وسایلن ہُنٛد تحفظ یقینی بناوُن بیٚیہِ پاکستان بیٚیہِ بھارتس منٛز کتھ باتھ چھِ اکھ اہم قدم۔ تِمو چھُ دفعہ 370 منسوخی ہٕنٛز مذمت کٔرِتھ اتھ ووٚنمُت زِ امیُک مقصد چھُ علاقس منٛز آبادی ہُنٛد تناسب بدلاوُن، کٲشرٮ۪ن ہٕنٛز شناخت مٹاوُن بیٚیہِ یِمن بے اختیار بناوُن۔ جموں و کشمیر ڈیموکریٹک فریڈم پارٹی چھُن غیر ملکی سفارتکارن خبردار کوٚرمُت زِ سُہ مہ یِن بھارتس سٕنٛدِ جھانسس منٛز کینٛہہ تہِ، یُس ڈونگ انتخابات سٕنٛدۍ کِنۍ جموں و کشمیرس پٮ۪ٹھ پنُن ناجائز قبضس چھِ قانوٗنی حیثیت دِنٕچ کوٗشش کران لوٚگمُت۔ DFP کے ترجمانن چھُن ووٚنمُت زِ نام نہاد انتخاب چھُ عالمی برادری گمراہ کران بیٚیہِ کٲشرٮ۪ن ہٕنٛز آزادی تحریکس نِش توجہ ہٹاونٕچ اکھ سٲزش۔ نیشنل کانفرنس ہٕنٛدۍ رہنما عمر عبداللہ تہِ چھُن من پسند غیر ملکی سفارتکارن دورس پٮ۪ٹھ مدعو کرن بھارتی حکوٗمتہٕ سٕنٛدِ فیصلس تنقیدُک نشانہٕ بنٲوِتھ اتھ مقامی انتخابی عملس چھِ جائز قرار دِلاونٕچ کوٗشش قرار دِژمٕژ۔ تِمو چھُ بھارتی حکوٗمتہٕ سۄ منافقت بے نقاب کٔرِتھ ووٚنمُت زِ یہِ چھِ اکھ طرف جموں و کشمیرس منٛز سُہ پنُن اکھ تس پنُن اندروٗنی معاملہٕ قرار دِوان لٔجمٕژ، بیٚیہِ کِنۍ سُہ چھُ غیر ملکی سفارتکارن تہِ علاقُک دورٕ کرناوان۔ قابض حکامن چھُن سرینگر، گاندربل بیٚیہِ بڈگام ضلعس منٛز ساسو بیٚیہِ فوجی تعینات کٔرِتھ مقبوضہ جموں و کشمیرس اکھ فوجی چھاونیس منٛز بدلومُت۔ نگرانی باپتھ ڈرون، CCTV کیمرن ہِکھن واریاہ آلات چھِ نصب آمٕتۍ کرنہٕ۔ یِتھے کٔنۍ گاڑٮ۪ن بیٚیہِ مسافرن ہٕنٛز تلاشی باپتھ چھِ ہر جایہِ پوسٹ قٲیِم آمٕتۍ کرنہٕ۔ شوپیاں ہٕنٛدِ علاقہٕ چتراگام کلا ہٕنٛدۍ لوٗکو تہِ چھِکھ بھارتی فوجن ہٕنٛدۍ کِنۍ ترٛیلہِ منٛز اکھ بٔڑ ژوٗر ناکام بنٲوِتھ نصف راتس زٕ لوڈ کیریئر بیٚیہِ واریاہ فوجی گاڑٮ۪ن چھِ قبضس منٛز ہیوٚتمُت۔ مقامی لوٗکو چھِکھ ژوٗر شُدہ ترٛیلہِ منٛز سایکل ڈبہٕ برآمد کٔرمٕتۍ، بیٚیہِ اَمیُک بارس منٛز چھِن پولیس تہِ آگاہ کوٚرمُت۔ مقبوضہ جموں و کشمیرس منٛز پٔتِم روز ڈونگ انتخابات سٕنٛدِ دوٚیِم مرحلہٕ خلاف از مظفر آباد، دیر کوٹ بیٚیہِ آزاد کشمیرٕکۍ واریاہن علاقن منٛز چھِکھ ساسو لوٗکو احتجاجی مظاہرٕ کٔرمٕتۍ۔ مظاہرین ٲسِکھ کرٛہِنۍ جنڈٕ بیٚیہِ بینر تھٲومٕتۍ تُلِتھ، یتھ پٮ۪ٹھ أسۍ چھِنہٕ انتخابات کِتھٕ آزادی چاہان، بیٚیہِ أسۍ چھِنہٕ الیکشن کِتھٕ ریفرنڈم چھِ چاہان، یِتھۍ نعرٕ ٲسۍ درج۔ اَمہِ سۭتۍ وی تامتٕچ خبر مُکیٛاے۔ تازٕ تریٖن خبرن بیٚیہِ تبصرن باپتھ جُڑِتھ روٗزِو سونو FM Kashmir net work سۭتۍ۔ اللہ حافظ۔